السلام علیکم ندیٖم صٲب۔ وعلیکم السلام۔ فردوس صٲب، تُہۍ چھِو حظ وارٕ؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ اہن حظ، وارٕ۔ حُکما؟ تۄہہِ حظ چھُ مُبارک۔ کَمیُک سا مُبارک؟ ہا، کیٛاہ حظ چھُکھ وَنان؟ مہ حظ آس پَتہٕ کٔلِس ڈوٚل لاگان۔ ہے، مےٚ نہ سا چھُنہٕ فِکری تَران۔ ٲخٕر ژٕ یَژھان کیٛاہ چھُکھ وَنُن؟ مہ حظ آس پَتہٕ مذاق کَران۔ مِٹھٲے چھُسَے بہٕ کھٮ۪وان سۄرمٕچ دٕر۔ ہے، بہٕ ہسا چھُسَے تَمی چانہِ سۄرمٕچ دٕرٕے ہاوان۔ مےٚ نہ حظ چھُنہٕ یارٕ تَران فِکری کینٛہہ۔ ٲخٕر دٔلیٖل کیٛاہ چھِ؟ اَدٕ حظ کیٛاہ وَنہٕ؟ یہِ حظ سَمکھیوم راتھ لٔڑکہٕ چون۔ بَڑٕ خۄش اوس۔ ہے، یہِ کۄسا بٔڑ کَتھا ؤنِتھ؟ خۄش روزُن چھا کینٛہہ گۄناہ؟ أسۍ حظ چھِ دۄہَے خۄش آسان۔ اَدٕ حظ تہِ حظ چھُ ٹھیٖک۔ گۄڈٕ آس حظ یورٕچ کَتھ بوزان۔ مےٚ حظ دوٚپ تٔمِس، "ژٕ کَتھ پٮ۪ٹھ چھُکھ یوٗت خۄش؟" دوٚپنم، "بہٕ چھُس پاس درٛامُت۔" ہے، ژٕ حظ چھُکھ یارٕ تِمہٕ کَتھٕ وَنان، یِم نہٕ ژےٚ وَننہِ چھِ۔ ہتا، أسۍ حظ چھِ دۄہَے پاس نیران۔ اَسہِ نہ حظ چھُنہٕ وُنیُک تام کانٛہہ فیلٕے درٛامُت۔ یہِ کۄس نٔو کَتھا چھِ؟ ہے، مگر اَکھ کَتھ حظ وَنَے، یہِ لٔڑکہٕ حظ چھُے بَڑٕ اِنٹیلِجَنٹ۔ ہتا، مےٚ وَن تہٕ یارٕ، نیٚچوٗ کٔمۍ سُنٛد؟ میون ہا میون، بوز وۄنۍ۔ وَنَے بہٕ بیٛاکھ کَتھ أمِس پنٛنِس بَچَس مُتعلِق۔ اوترَے اوترَے لیٚچھی أمۍ اَکھ کِتاب اَکھ، 200 پیجَن پٮ۪ٹھ۔ ہے، کیٛاہ حظ چھُکھ وَنان؟ یوٗت لۄکُٹ لیکھِ 200 پیجَن پٮ۪ٹھ کِتاب؟ اَپُز کیٛازِ وَنَے؟ أسۍ حظ چھِ خاندٲنۍ لِکھٲرۍ۔ نہ حظ، تُہۍ چھِو پوٚز وَنان۔ گوٚو تُہۍ تہِ چھِو لیکھان۔ ہے، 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 وۄنۍ کٔژِ لَٹہِ وَنَے؟ مگر تِمَن کِتابَن کیٛاہ چھُ ناو؟ مےٚ؟ اہن حظ۔ مےٚ کیٛاہ سا چھِ اَکھ کِتاب لیٚچھمٕژ، أچھ کِتھ پٲٹھۍ چھِ مٔچھ بیٚہوان۔ بیٛاکھ کِتاب گٔے، سٕہس کِتھ پٲٹھۍ چھِ لٔٹھ وۄتھان تھوٚد۔ بیٛاکھ کِتاب گٔے، ماسہِ ہُنٛد گاسہٕ۔ بیٛاکھ گوٚو، شبیٖرنہِ مَس۔ واہ، واہ۔ دال کِتھ پٲٹھۍ کھٮ۪وان؟ ٲسہٕ سۭتۍ حظ تہٕ بیٚیہِ کِتھ پٲٹھۍ؟ تہٕ مےٚ حظ چھُ کِتابہِ ناو، ژےٚ بَنان فِکرِ تَران یارٕ۔ گوٚو کِتابہِ چھُ ناو۔ بَس مےٚ حظ دوٚپ تۄہہِ ما کٔرِو دالہِ ہِنٛز فِکِر۔ اَتھ تہِ حظ چھےٚ مےٚ تہِ لیٚچھمٕژ اَکھ زٕ کِتاب۔ ہہ؟ گوٚو تۄہہِ تہِ چھو لیٚچھمٕژ؟ آ۔ خبر ناو کیٛاہ چھُ؟ أکِس چھُ ناو ہَشہِ نَشہِ ہٕنٛز لَڑٲے تہٕ بیٚکِس چھُ ناو زٲم ہٕنٛز پام پام۔ خاندانٕے لِکھٲرۍ ییٚتہِ۔ اَوا بِلکُل، أسۍ گٔے لِکھٲرۍ سٲری۔ گۄڈٕ وَن تَم، یہِ لٔڑکَن یۄس کِتابا لیٚچھے، اَتھ کیٛاہ تھایو ناو؟ اَتھ ہا ناو کیٛاہ تھوٚو مےٚ؟ اَتھ کیٛاہ سا تھوٚو أمۍ ناو نا بَچَن۔ اچھا۔ مےٚ کَتھ سا چھُکھ وَنان؟ اچھا، أمۍ بَچَن۔ بَچَن تھوٚو اَتھ ناو گُر کِتھ پٲٹھۍ چھُ پَکان۔ مگر 200 پیجَن پٮ۪ٹھ ما لیکھِ سُہ یِتھَے پٲٹھۍ گُر کِتھ پٲٹھۍ چھُ پَکان؟ ہے، بوز سا، بہٕ ہسا وَنَے۔ گۄڈٕنِکِس پیجَس پٮ۪ٹھ لیوٚکھُے أمۍ گُر کِتھ پٲٹھۍ چھُ پَکان۔ ٹھیٖک۔ اَتہِ کیٛاہ روٗد وۄنۍ؟ 199 پیج۔ اَتھ 190 لیوٚکھ نہٕ، تربَچھ، تربَچھ، تربَچھ۔ ہاں؟